خواجہ نجم الدین الکبریٰ ہس سۭتۍ۔ پیٖرن کوٚر توجہ، دوٚپُن، مریٖض پھسیو، مریٖض لوٚگ گِردِ آبس۔ دوٚپنس، فخر الدین، علم ترٛاو، منطق ترٛاو، فلسفہٕ ترٛاو، بلاغت ترٛاو، نحو و صرف ترٛاو، یہِ سورُے ژھٕن دستہِ پتھر ترٛٲیِتھ۔ یُتُے دپُس، بہٕ چھُسن خدا مانان بلا دلیل۔ سبحان اللہ۔ بڑِ ؤنِو سبحان اللہ۔ بہٕ چھُسن خدا مانان۔ ؤنِو محدث کٔمۍ بچو؟ پنٕنۍ پیٖرن، پنٕنۍ پیٖر سٕنٛدِ توجہن۔ حضرت غوث پاک چھُ ژےٚ فرماوان، ژےٚ فرماوان، ژےٚ فرماوان۔ دستگیریا، ژٕ چھُکھ پادر سٕہہ، دستگیریا، ژٕ چھُکھ پادر سٕہہ، دستگیریا، ژٕ چھُکھ نہٕ بے کس کینٛہہ، ژٕ چھُکھ نہٕ بے وس کینٛہہ، ژٕ چھُکھ نہٕ لاچار کینٛہہ، ژٕ چھُکھ نہٕ محتاج کینٛہہ، ژےٚ چھُے پٔتۍ کِنۍ شہنشاہی۔ مگر لٔکھ چھِکھ وَنان، بڑِ وَن شہنشاہی بغداد۔ میٲنِس عشقس مہ ہیٚیِو امتحان، بڑِ وَن شہنشاہی بغداد۔ ژےٚ چھُے پٔتۍ کِنۍ شہنشاہی بغداد، ژےٚ چھُے سلطان الاولیاء، ژےٚ چھُے برہان الاصفیاء، ژےٚ چھُے الانس لهم مشائخ والجن لهم مشائخ والملائکہ لهم مشائخ۔ ملائکن چھِ پیٖر، جنن چھِ پیٖر، انسانن چھِ پیٖر۔ دستگیر فرمان، انا شیخ الکل فی الکل۔ فرمان، بہٕ چھُس تمامن پیٖرن ہُنٛد پیٖر۔ سبحان اللہ۔ نہ لَگہِ چھُ وَنان، بڑِ وَن سبحان اللہ۔ سورُے خانیار بوزناوُن، بڑِ وَن سبحان اللہ۔ حضرت دستگیر فرمان، بہٕ چھُس تمام پیٖرن ہُنٛد پیٖر۔ بہٕ چھُس تمام پیٖرن ہُنٛد پیٖر۔ بہٕ چھُس تمام پیٖرن ہُنٛد پیٖر۔ بوز کَتھ۔ حضرت غوث پاک فرماوان رضی اللہ، کیٛاہ فرماوان؟ دَپان، میانہِ مُریٖدا، ژٕ بٔرۍ زِ نہٕ غم کینٛہہ، ژٕ بَن قٲدری۔ کیٛاہ بَن؟ قٲدری چھُ نٲدری دربار۔ ییٚلہِ ژٕ قادری بَنیوکھ، تَوَے وَنان اعلیٰ حضرت تہِ، دَپان، قادری کر، قادری رکھ، قادری یوں میں اٹھا۔ ؤنِو سا۔